ٲٹھمہِ ہٕنٛدیو ٹاٹھیو بچو، أزکِس سبقس منٛز تُہُنٛد خیر مقدم۔ أسۍ چھِ پننہِ کٲشرِ کِتابہِ منٛز سبق پران، ییٚمیُک عنوان چھُ کۄکُر چھُ ونان۔ یہِ چھِ ایوب صٲبِر صٲبٕنۍ شعرس اکھ نظم اکھ، مزاحیہ نظم اکھ۔ تُہۍ ٲسِو اَمہِ سۭتۍ محظوٗظ گٔمٕتۍ۔ آز دِمو أسۍ تۄہہِ أمِس گۄنمات، أمِس عظیٖم شٲعر ایوب صٲبرس مُتعلق کینٛہہ زان۔ أزیُک سبق چھُ، یہِ چھُ ذیلی عنوان اَمیُک زان۔ ایوب صابر چھِ مزاح گو شٲعر۔ ایوب صابر صٲبن چھِ سۄ شٲعری کٔرمٕژ، یۄس سٲنۍ دِل خۄش گژھان چھِ، مزاحیہ شٲعری کٔرمٕژ۔ تِمو چھےٚ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظمہٕ لیچھمَژٕ۔ یِمو چھِ شُرٮ۪ن باپتھ واریاہ نظمہٕ لیچھمَژٕ۔ شُرٮ۪ن ہٕنٛدِ باپتھ چھےٚ تِہنٛز شُرِل تہٕ تارکھ نب شعرٕ سۄمبرن شایع گٔمژٕ۔ ایوب صابرٕنۍ یِم شعرٕ سۄمبرن چھِ وٕنکٮ۪ن چھاپ سپدیمژٕ۔ اکھ چھِ شُرِل، بیٚیِس چھُ ناو تارکھ نب۔ یِم چھِ اَسہِ بازرٕ منٛز ایویلیبل، یِم چھِ میسر، أسۍ ہٮ۪کو أنِتھ، ہٮ۪کو یِم پٔرِتھ، مُطالعہ یِہُنٛد کٔرِتھ۔ ایوب صابر چھِ کُلگام تحصیل کِس بُگام گامس منٛز زامٕتۍ۔ ایوب صابر صٲب چھِ تحصیل کۄلگامہِ کِس أکِس قصبس اندر، اکھ مشہوٗر قصبہٕ چھُ، یتھ ناو چھُ بُگام، تتی چھُ یِمو جنم نیومُت، یِم چھِ تتی زامٕتۍ۔ تِم ٲسۍ تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد۔ یِمو چھِ محکمہٕ تعلیٖمس منٛز تہِ پنٕنۍ خدمات انجام دِتمٕتۍ، یِم چھِ اُستاد مُکرم روٗدمٕتۍ۔ ایوب صابر چھِ وۄنۍ سرینگرٕ روزان۔ حالس منٛز وٕنکٮ۪ن چھِ ایوب صابر صٲب روزان سرینگرس منٛز۔ تِم چھِ رٕتۍ شٲعر۔ کٲشرِ زبٲنۍ ہٕنٛدٮ۪ن مزاح نگار شٲعرن منٛز چھِ شریف الدین پرواز، سجود سٲلٲنی، اومکار ناتھ شبنم، مکھن لال محو تہٕ خضر مغربی بیترِ تہِ قابلِ ذِکر۔ یِمو کٲشِرِ منٛز مزاحیہ شٲعری کٔرمٕژ چھِ، تِمو منٛز چھُ مشہوٗر شریف الدین پرواز صٲب، سجود سٲلٲنی صٲب، اومکار ناتھ شبنم صٲب تہٕ مکھن لال محو صٲب۔ کۄکُر نظم چھےٚ ایوب صابر سٕنٛز اکھ زیٖٹھ مزاحیہ نظم، یۄس سٲنِس یتھ ٲٹھمِس جمٲژ ہٕنٛز کٲشرِ منٛز یہِ نظم چھِ، ییٚمیُک عنوان چھُ کۄکُر چھُ ونان۔ یہِ چھُ ایوب صابر صٲبنہِ لیٖچھمٕژ، یہِ چھِ مزاحیہ نظم۔ یہِ نظم چھےٚ اسناوان تہِ تہٕ سونٛچناوان تہِ۔ یہِ چھُنہٕ صرف اسناونٕے یوت کینٛہہ، البتہ اسناونس سۭتۍ سۭتۍ چھِ اَسہِ سونٛچنس پٮ۪ٹھ تہِ توجہ دِوان، سونٛچناوان تہِ اَسہِ۔ یہِ اوس ایوب صابرس مُتعلق کینٛہہ زان۔ وۄنۍ چھِ اَمِکۍ کینٛہہ سوالات، تِم کرو أسۍ حل۔ تُہۍ تھٲیتو دھیان، تُہۍ تھٲیِو نظر، بیٚیہِ سمجھِو۔ یہِ چھِ، أسۍ لیکھو یِمن جواب۔ گۄڈٕنیُک سوال چھُ، سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لُکن ونان؟ تۄہہِ پوٚروٕ یَوٕ سبقس منٛز، أسۍ لیکھو اَمیُک جواب ییٚمہِ طریٖقہٕ، سُلہِ صُبحٲے چھُ کۄکُر لُکن ونان زِ دِیِو لتھ غفلتس، بیدار سپدِو۔ دوٚیِم سوال چھُ، کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ یہِ پوٚروٕ تۄہہِ سبقس منٛز، کۄکُر کِتھ پٲٹھۍ چھُ وٲرِو سۭتۍ گژھان؟ أسۍ لیکھو تِمے الفاظ پننٮ۪ن الفاظن منٛز، پننٮ۪ن الفاظن ہٕنٛز پیرایس منٛز، ییٚمہِ طریٖقہٕ کرو أسۍ سُہ جواب اَمیُک لیکھو۔ جواب، مالِنۍ چھِ کورٮ۪ن کۄکُر مٲرِتھ دِوان وٲرِو سۭتۍ، یِتھ پٲٹھۍ چھُ کۄکُر گژھان کورٮ۪ن وٲرِو سۭتۍ۔ ترٛیٚیِم سوال، کۄکُر کیٛازِ چھُ مٲلکِنہِ ژھاین تہٕ گرٛاین وُچھان؟ جواب، کۄکُر چھُ نفسہٕ باپتھ مٲلکِنہِ ژھاین تہٕ گرٛاین وُچھان۔ یِتھ پٲٹھۍ تۄہہِ سبقس منٛز اوترٕ پوٚروٕ، وُچھان چھُس مٲلکِنہِ ژھاین تہٕ گرٛاین، نفس تھوومُت پتے چھُم نا خۄداین۔ یی لیوٗکھ اَسہِ پننٮ۪ن الفاظن منٛز، کۄکُر چھُ نفسہٕ باپتھ مٲلکِنہِ ژھاین تہٕ گرٛاین وُچھان۔ بس، از گوٚو یُتُے۔ ٲسِن اجازت، خدا حافظ۔